اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میں ٹیچر خورشید احمد بٹ، ہائی سکول ناوگام، زون ماور، ڈسٹرکٹ کپوارہ۔ پیارے بچوں، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج ہمیں پڑھنے اردو کی تیسری کتاب۔ ہمارا موضوع ہے حضرت محمد صلی اللہ علیہ وسلم۔ جو ہم پڑھ رہے تھے پیارے بچے، حضرت محمد صلی اللہ علیہ وسلم، پیج نمبر 17 پہ۔ آج ہم پیج نمبر 18 بھی ہم نے پڑھا ہے۔ آج ہم 19 پہ جائیں گے۔ لفظ معنی، پیدائش، جنم، ولادت۔ آپ خیال رکھیں گے، یہ لکھنا ہے آپ کو اپنی سوال کاپی پہ اور یاد بھی کرنا ہے۔ پیدائش، جنم، پیدائش کے معنی ہو گئے جنم، ولادت۔ انتقال ہو گیا فوت ہونا، وفات پانا، مر جانا۔ کفالت ہو گیا ذمہ داری، رضاعی ہو گیا دودھ پلانے والی، دیکھ بھال ہو گیا نگرانی کرنا، حاجت مند ہو گیا ضرورت مند، تربیت ہو گیا دیکھ بھال، تاکید اصرار کرنا، تقاضا کرنا، احترام عزت۔ یہ ہو گئے لفظ معنی پہلے۔ پیارے بچوں، یہ آپ اپنی کاپی پہ لکھو گے۔ اس کے بعد ہیں مختصر جواب لکھیں۔ سوالات، کچھ سوال ہیں، چھ سوال ہیں جو ہم آج کریں گے۔ پہلے لیے، حضرت محمد صلی اللہ علیہ وسلم کون تھے؟ نبی پاک صلی اللہ علیہ وسلم کُس اوس؟ تو میں نے یہ سوال بھی لکھے ہیں۔ جواب یہ ہے، حضرت محمد صلی اللہ علیہ وسلم کون تھے؟ جواب، حضرت محمد صلی اللہ علیہ وسلم اللہ تعالیٰ کے آخری نبی اور رسول تھے۔ تِم ٲسۍ خۄداے سٕنٛدۍ ٲخری نبی تہٕ بیٚیہِ ٲسۍ رسوٗل بنٲیِتھ آمٕتۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ حضرت محمد صلی اللہ علیہ وسلم کی پیدائش کب ہوئی؟ سوال دوستو ہے، حضرت محمد صلی اللہ علیہ وسلم کی پیدائش کب ہوئی؟ حضرت محمد صلی اللہ علیہ وسلم کی پیدائش 570 عیسوی میں ہوئی۔ کتہِ زایا؟ عربہٕ کِس کتھ شہرس منٛز؟ مکس منٛز۔ مکس منٛز زایا یہِ نبی کریم صلی اللہ علیہ وسلم 570 عیسویس منٛز، 570 عیسویس منٛز۔ آپ صلی اللہ علیہ وسلم کے والدین کا نام کیا تھا؟ آپ صلی اللہ علیہ وسلم کے والدین کا نام کیا ہے؟ یعنی والد ہوتا تو باپ کا نام پوچھتے، والدہ ہوتا تو ماں کا۔ آپ صلی اللہ علیہ وسلم کے والدین کا نام کیا ہے؟ مٲلِس ماجہِ کیٛاہ چھُ ناو؟ دۄنوَے، مٲلِس ماجہِ کیٛاہ چھُ ناو؟ جواب، آپ صلی اللہ علیہ وسلم کے والد ماجد کا نام جناب عبداللہ۔ مٲلِس اوسُکھ ناو عبداللہ۔ کیٛاہ اوسُکھ ناو مٲلِس؟ عبداللہ۔ اور والدہ کا نام بی بی آمنہ تھا۔ ماجہِ اوسُکھ ناو بی بی آمنہ۔ ماجہِ اوسُکھ ناو بی بی آمنہ۔ ژوٗرِم سوال چھُ، آپ صلی اللہ علیہ وسلم کی کفالت سب سے پہلے کس نے کی؟ یہِ چھُ سارنٕے تۄہہِ پتہ، پوٚرمُت چھُ۔ آپ صلی اللہ علیہ وسلم کی کفالت سب سے پہلے کس نے کی؟ جواب، حلیمہ سعدیہ نے آپ صلی اللہ علیہ وسلم کی کفالت کی۔ سب سے پہلے حلیمہ سعدیہ نے آپ صلی اللہ علیہ وسلم کی کفالت کی ذمہ داری اٹھائی۔ سوال نمبر 5 ہے، آپ صلی اللہ علیہ وسلم کے دادا اور چاچا کا نام کیا تھا؟ حضرت محمد صلی اللہ علیہ وسلم کے دادا اور چاچا کا نام کیا تھا؟ آپ صلی اللہ علیہ وسلم کے دادا اور چاچا کا نام کیا تھا؟ آپ صلی اللہ علیہ وسلم کے دادا کا نام عبد المطلب اور چاچا کا نام ابو طالب تھا۔ بٕڈِ ببس اوسُکھ ناو عبد المطلب اور پیٚترس اوسُکھ ناو ابو طالب۔ آپ صلی اللہ علیہ وسلم نے لوگوں کی کیا خدمت کی؟ جواب، آپ صلی اللہ علیہ وسلم نے عالم انسانیت کو بھائی چارہ، نیکی اور عالمی امن کے پیغام سے نوازا اور آپ صلی اللہ علیہ وسلم نے انسان کو صحیح اور سیدھا راستہ دکھایا۔ یہ آپ صلی اللہ علیہ وسلم کی سب سے بڑی خدمت تھی۔ انسانس ہیٚچھنووُن انسان بنُن۔ یہِ چھِ اَمہِ نِش کُس کٲفی؟ وہ پڑھو بھی۔ حضرت محمد صلی اللہ علیہ وسلم کون تھے؟ نبی کریم۔ حضرت محمد صلی اللہ علیہ وسلم کُس اوس؟ بہٕ وَنہٕ کٲشِر پٲٹھۍ، حضرت محمد صلی اللہ علیہ وسلم اوس خۄدایہِ سُنٛد ٲخری نبی تہٕ بیٚیہِ اوس رسوٗل۔ دوٚیِم چھُ، حضرت محمد صلی اللہ علیہ وسلم کی پیدائش کب؟ نبی کریم صلی اللہ علیہ وسلم کر زاے؟ حضرت محمد صلی اللہ علیہ وسلم کر زاے؟ جواب چھُ، حضرت محمد صلی اللہ علیہ وسلم کی پیدائش 570 عیسوی۔ حضرت محمد صلی اللہ علیہ وسلم زاے 570 عیسویس منٛز۔ کتہِ؟ مکہ کِس شہر، عربہٕ کِس شہرس منٛز یتھ ناو اوس مکہ۔ آپ صلی اللہ علیہ وسلم کے والدین کا نام کیا تھا؟ حضرت محمد صلی اللہ علیہ وسلم سٕنٛدِس مٲلِس ماجہِ کیٛاہ اوس ناو؟ آپ صلی اللہ علیہ وسلم کے والد کا نام، مٲلِس اوسُکھ ناو عبداللہ، ماجہِ اوسُکھ ناو بی بی آمنہ اور ماں کا نام بی بی آمنہ تھا۔ آپ صلی اللہ علیہ وسلم کی کفالت سب سے پہلے کس نے کی؟ آپ صلی اللہ علیہ وسلم کی کفالت، کفالت گٔے ذمہٕ دٲری۔ چٲنۍ حضرت محمد صلی اللہ علیہ وسلم سٕنٛز ذمہٕ دٲری کٔمۍ نی بچپنس منٛز لۄکٹہِ گۄڈٕنیتھٕے؟ تٔمۍ سٕنٛز رضاعی ماں کُس اوس؟ دودھ پلانے والی ٲس نا حلیمہ سعدیہ، تُج گۄڈٕنِچ ذمہٕ دٲری نبی کریم صلی اللہ علیہ وسلم سٕنٛز دۄد چاونٕچ۔ حلیمہ سعدیہ نے آپ صلی اللہ علیہ وسلم کی کفالت سب سے پہلے کی۔ آپ صلی اللہ علیہ وسلم کے دادا اور چاچا کا نام کیا تھا؟ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس بٕڈِ ببس تہٕ پیٚترس کیٛاہ اوس ناو؟ بٕڈببس اوسُکھ ناو عبد المطلب تہٕ پیٚترس اوسُکھ ناو ابو طالب۔ آپ صلی اللہ علیہ وسلم کے دادا کا نام عبد المطلب اور چاچا کا نام ابو طالب تھا۔ آپ صلی اللہ علیہ وسلم نے لوگوں کو کیا خدمت کی؟ نبی کریم صلی اللہ علیہ وسلم کیٛاہ خدمت کٔر لوٗکن؟ ییٚلہِ أسۍ وَنو، تیٚلہِ چھِنہٕ الفاظ تِتھۍ، یُس نبی کریم صلی اللہ علیہ وسلمن وَتھ ہوو، یِم چیٖز ہٲوِن، أسۍ آسو خبر کَتہِ بَٹکِتھ وٕنکیٚنَس۔ یہِ چھُ، اگر أسۍ مُسلمان چھِ، مسجد منٛز چھِ گژھان، نماز چھِ پَران، یہِ چھُ سورُے دیُت نبی کریم صلی اللہ علیہ وسلم سُنٛد۔ آپ صلی اللہ علیہ وسلم نے انسانیت کو بھائی چارہ، نیکی اور عالمی امن کے پیغام سے نوازا۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم دُنیاہَس پٮ۪ٹھ ٲس جہالت، تٔمۍ ہیٚچھنوو اِنسٲنیت، بھائی چارہ، نیکی، امن، پیغام، یِم چیٖز دِتۍ تٔمۍ۔ گۄڈٕنیتھٕے ییٚتہِ ٲس جہالت، خٲلی ٲس لڑایہِ، نسل در نسل ٲس جھگڑٕ چلان روزان، خانہٕ جنگی ٲس گژھان، خانہٕ جنگی ٲس آسان چلان، خاندٲنی لڑایہِ آسہٕ آسان، اَکہِ خاندانٕچ لڑٲے، ییٖتِس کالس تَمِکۍ ترٛےٚ پیٖڑِ آسہٕ، تیٖتِس کالس ٲس سۄ لڑٲے آسان چلان۔ یِم چیٖز کٔرۍ دوٗر نبی کریم صلی اللہ علیہ وسلم۔ آپ صلی اللہ علیہ وسلم انسان کو صحیح اور سیدھا، أمۍ ہیٚچھنو اِنسانس، اِنسان چھُکھ ژٕ مگر اِنسٲنیت نِش چھُکھ بے خبر۔ اِنسٲنیت ہیٚچھنو نبی کریم صلی اللہ علیہ وسلم۔ اِنسٲنیت ہیٚچھنو، اصلی وَتھ ہیٚچھنو نبی کریم صلی اللہ علیہ وسلم۔ أمۍ نِش کُس بٔڑ خدمت کرِ حضرت محمد صلی اللہ علیہ وسلم؟ یہِ اوس بوٚڑ بار اَسہِ خٲطرٕ کیٛاہ؟ یِم أسۍ بنٲیِم اِنسان، یِم ہیٚچھنو اِنسٲنیت، نتہٕ ٲس نہٕ تِمن دۄہن جہالتس اندر ییٚتہِ اِنسٲنیت کینٛہہ۔ پیارے بچو، آپ صلی اللہ علیہ وسلم نے عالمی انسانیت کو بھائی چارہ، نیکی اور عالمی امن کے پیغام سے نوازا اور آپ صلی اللہ علیہ وسلم نے انسان کو صحیح اور سیدھا راستہ دکھایا۔ یہ آپ صلی اللہ علیہ وسلم کی سب سے بڑی خدمت تھی۔ پیارے بچو، آپ کتاب کھولو گے تو تیسری جماعت کا اردو سبق نکالو گے حضرت محمد صلی اللہ علیہ وسلم۔ اس کے بعد پیج نمبر 19 پہ آپ جاؤ گے، پہلے یہ لفظ معنی لکھو گے، اس کے بعد یہ سوال جو ہم نے آج پڑھے یہ بھی لکھو گے اپنی کاپی پہ اور یاد بھی کرو گے۔ السلام علیکم ورحمۃ اللہ۔